ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ سبجیکٹ چھُ کشمیٖری، کلاس 8۔ ٹاپک چھُ ہوٲیی جہاز تہٕ سب ٹاپک چھُ ہوٲیی جہازُک ژوٗرِم پارٹ، یعنی ژوٗرِم پیرا۔ تُہۍ تھٲیِو خیال بفر۔ ہوٲیی جہاز آو غُبار وٕچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنِکہِ وُڑوُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو ویلبرٹ رائٹ تہٕ بیٚیِس آروِل رائٹ۔ یِم ٲسۍ أکِس پادری سٕنٛدۍ نیٚچوۍ، یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگہٕ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخٕرس مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڑناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ اتھ وقتس منٛز وُپھیو یہِ جہاز صرف 25 فُٹ دوٗر تام۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جانورن ہٕنٛدۍ پٲٹھۍ وُڑِتھ۔ رائٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ بیٛاکھ تعلیٖم، ہوٲیی جہاز آو غُبار وٕچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنِکہِ وُڑوُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو ویلبرٹ رائٹ تہٕ بیٚیِس آروِل رائٹ۔ یِم ٲسۍ أکِس پادری سٕنٛدۍ نیٚچوۍ، یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگہٕ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخٕرس پٮ۪ٹھ مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڑناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ اتھ وقتس منٛز وُپھیو یہِ جہاز صرف 25 فُٹ دوٗر تام۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جانورن ہٕنٛدۍ پٲٹھۍ وُڑِتھ۔ رائٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ دوست بچو، ٹاٹھیو بچو، وۄنۍ چھِ کینٛہہ سوال اَمہِ پیراہٕکۍ، یِہُنٛد جواب تہِ چھُ مےٚ لیوٗکھمُت، تُہۍ تھٲیِو دھیان، بہٕ پَرٕ۔ گۄڈٕنیُک سوال، ہوٲیی جہازُک گۄڈٕنیُک وُڑو کر آو کرنہٕ؟ ہوٲیی جہازُک گۄڈٕنیُک وُڑو کر آو کرنہٕ؟ جواب، ہوٲیی جہازُک گۄڈٕنیُک وُڑو آو 1853 عیسوی منٛز کرنہٕ۔ سوال، ہوٲیی جہاز وُڑوُک کامیاب تجرُبہٕ کِمو کوٚر؟ جواب، ہوٲیی جہاز کہِ وُڑوُک کامیاب تجرُبہٕ کوٚر امریکہ کیو دۄیو بایو ویلبرٹ رائٹ تہٕ آروِل رائٹن۔ سوال، جہاز وُڑناونُک گۄڈٕنیُک تجرُبہٕ کۭتِس کالس روٗد جٲری؟ جواب، یہِ تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ بیٛاکھ سوال چھُ، ہوٲیی جہازٕکۍ اصلی ایجاد کرن وٲلۍ کم چھِ؟ جواب، ہوٲیی جہازٕکۍ اصلی ایجاد کار چھِ رائٹ برادران۔ ٹاٹھیو بچو، أتھۍ سۭتۍ ووت أزیُک سبق اند۔ خۄدایس کٔرمو حوالہٕ۔ السلام علیکم۔